دانِش بویا، کَتھا وَنَے۔ ہو، وَن جِگرا، کیٛاہ؟ دانِشا۔ ہو، زُوا، تہٕ مےٚ دِ گرل فرٛٮ۪نٛڈ پنٛنہِ ہُنٛد نمبر یار۔ ژےٚ کیٛاہ چھُے تٔمِس کَرُن، وَن جِگرا؟ دانِشا، ژٕ ہا چھُکھ غلط مطلب نِوان یار۔ تَمہِ موٗجوٗب نہ کینٛہہ، سۄ چھِ مےٚ بیٚنہِ۔ بہٕ ژےٚ بوے سے، بہٕ کَرٕ ہا ژےٚ سۭتۍ پَتہٕ تہِ۔ ژےٚ کیٛاہ رووُے جِگرا؟ تُل رَٹہٕ، یہِ گوٚو لیکھٕ۔ اَدا بہٕ نیرَے دانِشا۔ اَدا نیر خۄدایَس حوالہٕ۔ دانِشا، ژےٚ ہا کوٚرُتھ غلط۔ کیٛاہ کوٚرُم تنہا غلط یا؟ بوز زُوا، ژےٚ ہا کٔرٕتھ غلطی، یہِ کَتھ مان ژٕ تنہٲیی۔ ژےٚ دیُتُتھ نا أمِس نمبر؟ أزِکۍ یار چھِ فراموش آسان۔ ییٚلہِ دیار آسنے، تیٚلہِ کرنے پیار۔ ییٚلہِ مطلب پنُن آسی نا یِمن، تمے وِزِ یِنے النہٕ تہٕ ولنہٕ۔ تنہا، یہِ نا کرِ نہٕ تہِ، مےٚ چھِ أمِس پٮ۪ٹھ حدٕ کھۄتہٕ زیادٕ بھروسہٕ۔ دانِش، ییٚمِس پٮ۪ٹھ حدٕ کھۄتہٕ زیادٕ بھروسہٕ کرو نا، سُے چھُ تتھ بھروسس بے بھروسی کران۔ یہِ کتھ تنہٲیی کُنہِ وِزِ پیٚیی ژےٚ یاد، پکھ ژٕ برونٛٹھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو جناب؟ اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ہاں، تُہۍ کٕم حظ چھِو؟ دانِش چھُنہٕ حظ؟ بہٕ چھُس تٔمِس دوس حظ، فرٛٮ۪نٛڈ۔ اچھا، ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ گَرِ چھِ سٲری ٹھیٖک پٲٹھۍ؟ بس حظ، شُکُر خۄدایَس کُنَتھ۔ بہٕ وَنہو تۄہہِ کَتھ اَکھ، تۄہہِ مہ حظ کھژیو شرارت؟ نہ حظ نہ، ؤنِو۔ بہٕ حظ چھُس کھوژان وَننَس۔ نہ حظ، ؤنِو حظ کیٛاہ؟ مےٚ حظ گوٚو تۄہہِ سۭتۍ لَو۔ کیٛاہ، کیٛاہ، کیٛاہ چھِو وَنان؟ دوٚپمَے حظ، مےٚ گوٚو تۄہہِ سۭتۍ لَو۔ تۄہہِ چھو نا پَے، مےٚ چھِ دانشَس سۭتۍ نِشٲنۍ کٔرِتھ۔ تُہۍ کِتھ کٲٹھۍ چھِو وَنان یہِ؟ تُہۍ تٔمِس دوس چھِو۔ بہٕ نہ حظ چھُس نہٕ یَژھان تُہٕنٛز زِندگی گٔژھ خراب گژھٕنۍ۔ سُہ حظ چھُ خراب لٔڑکہٕ، سُہ نہ حظ چھُنہٕ اَصٕل، اس لیے چھُسو بہٕ وَنان۔ مگر بہٕ کِتھ کٲٹھۍ مۄکلاو تٔمِس سۭتۍ؟ تٔمِس سۭتۍ چھِنہ مےٚ نِشٲنۍ کٔرِتھ، مےٚ چھِ گَرِکٮ۪ن وَرِکٮ۪ن پَے۔ ژٕ رَٹہٕ تٔمِس ہیٚتھ ویٚتھ کینٛہہ، بہٕ گوٚو ژےٚ پٮ۪ٹھ ختم، بہٕ کَرٕ چانہِ موٗجوٗب کینٛہہ تہِ۔ چلو ٹھیٖک چھُ، بہٕ کَرو تٔمِس فون۔ ہیلو دانشا، ہیلو۔ ہو، وَن زُوا، ووٚنمَے کرٛٮ۪ہن منٛز پَنُن، وَنہٕ۔ مےٚ بوٗز دانش چون سورُے، پگاہ مۄکلٕے سورُے۔ ییٚتٮ۪ن یہِ چیٖز ویٖز مےٚ نہ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ، مۄکلاو سورُے۔ ژٕ ہا چھُکھ غلط۔ زُوا، مہ کر مذاق، بہٕ مَرے۔ بہٕ نہ سا نہٕ مذاق کران، بہٕ ہسا پوٚز وَنان، ژٕ ہا چھُکھ خراب۔ کیٛاہ چھُکھ ژٕ وَنان؟ مےٚ کۄس غلطی چھِ؟ یہِ ژٕ وَنان چھَکھ، تی چھُس بہٕ، تی چھُس نہٕ بہٕ کران۔ ہے، تیٚلہِ کیٛاہ خطا چھِ مےٚ؟ ہیلو۔ مےٚ چھِ چٲنِس دوستَس سۭتۍ لَو، یِہوٚے یورٕ نہٕ ٲسۍزٮ۪ن فون وون کران۔ بیٚیہِ مۄکلے نِشٲنۍ پِشٲنۍ، صُبحَس اَنہِ چیٖز ویٖز۔ ہیلو، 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 مےٚ ژوٚٹ فونٕے۔ یُتھُے ژےٚ دوس آسان، خۄدایا، تیٚلہِ ما بَناوکھٕے دوس؟ مےٚ وَنیو گۄڈٕنیتھٕے أمِس، مگر تنہٕنۍ کَتھ لٔج أمِس تَمہِ وِزِ دِلَس۔ مگر ہر کانٛہہ یار تہِ چھُنہٕ یُتھ آسان کینٛہہ، أڑۍ چھِ وفادار تہِ آسان۔ خۄدایا، یُتھ یار سوٗززٮ۪ن نہٕ کٲنٛسے۔ السلام علیکم آل فرینڈ، اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُ نا، تیٚلہِ کٔرۍزیو یہِ چینل سبسکرایب، کیٛازِکہِ تنہٕنۍ چینل چھےٚ دِل پھٕٹمٕتٮ۪ن خٲطرٕ۔ السلام علیکم۔ بیٚیہِ ؤنۍزیو کمنٹ باکسس منٛز ضروٗر یہِ ویٖڈیو کیُتھ باسیو تۄہہِ، بیٚیہِ کٔرۍزیو یہِ زیادٕ سے زیادٕ شیئر، کیٛازِ یی ما أمِس بے وفا یار پھیٖرِتھ؟